دنیا سے الگ یا رب انداز بیاں دے دے۔ دنیا سے الگ یا رب انداز بیاں دے دے۔ سرکار کی مدحت کو قرآن کی زباں دے دے۔ سرکار کی مدحت کو قرآن کی زباں دے دے۔ جز سرور دیں ایسا ہے کوئی جہاں میں؟ جز سرور دیں ایسا ہے کوئی جہاں میں، جو جان کے دشمن کو بن مانگے اماں دے دے۔ جو جان کے دشمن کو بن مانگے اماں دے دے۔ واجب الاحترام ناظم تعلیمات و صدر تحصیل جمعیت اہل حدیث ضلع اسلام آباد و تحصیل کوکرناگ، برادر مکرم شیخ محترم اسد اللہ صاحب المدنی حفظہ اللہ، صدر تحصیل جمعیت اہل حدیث تحصیل ڈورو، برادرم فدا صاحب، دیگر نظمائے تحصیل، سامعین محترم و مکرم، اللہ بزرگ برتر سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قسمٕکۍ حمد و ثنا، تعریف و تحمید۔ درود و سلام ٲسِن بر ذاتِ مقدس مطہر محمد رسول اللہ صلی اللہ علیہ وسلم۔ بار بار چھِ أسۍ اللہ تعالیٰ سُنٛد فضل تہٕ احسان شامل حال ٲسِتھ یِمن دینی مجلسن اندر مختلف اوقاتن منٛز مختلف مقاماتن پٮ۪ٹھ جمع سپدان۔ اتھ پٮ۪ٹھ یوٗتاہ تہِ شُکر کرو اللہ تعالیٰ سُنٛد، تیوٗتاہ چھُ کم۔ کیازِ؟ إن قلوب بني آدم كلها بين إصبعين من أصابع الرحمن كقلب واحد۔ تمام بنی آدمن ہُنٛد دل چھُ اللہ تعالیٰ سٕنٛدٮ۪ن دۄن انگُشتانِ مبارکن منٛز۔ يصرفه حيث يشاء۔ یِمن دِلن چھُ پھیران، یُکُن یژھان چھُ، یِتھ پٲٹھۍ یژھان چھُ تہٕ تِتھ پٲٹھۍ۔ واریاہ لوٗکھ آسن، یِمن یہِ آواز آسہِ گِران گُزران۔ واریاہ لوٗکھ آسن، یِم وٕنکیٚنس پنٕنۍ لحظات و لمحات گلین تہٕ کوچن اندر آسن دِوان پیش کٔرِتھ۔ واریاہ لوٗکھ آسن، یِم گپ شپس اندر آسن پنٕنۍ لمحات و لحظات دِوان پیش کٔرِتھ۔ مگر اللہ تعالیٰ ہن کوٚر سون انتخاب۔ یپٲرۍ چھِ جاے، اگر یِم گوٚبرۍ ییٚتھس تھوٚد وۄتھن، تھوڑا پکن میانہِ کھوورِ اتھٕ کہِ طرف، اللہ تعالیٰ کرِ یِمن خیر و برکتس۔ یِم دروازس پٮ۪ٹھ چھِ، تِمن تہِ چھِ میٲنۍ گُزٲرِش، اتھس وۄتھن تِم تھوٚد۔ یپٲرۍ چھِ میانہِ کھوورِ اتھٕ کہِ طرفہٕ جاے۔ رۄب کرِ تِمن پننِس رحم و کرمس اندر جاے۔ اللہ تعالیٰ کٔرِن اسہِ جنتس اندر تہِ وسیع و عریض مقام عطا۔ آمین یا رب العالمین۔ أسۍ أنۍ اللہ تعالیٰ ہن پننیو مصروفیاتو نِش الگ کٔرِتھ، اور اسہِ دیُت اللہ تعالیٰ ہن پننِس گرس منٛز کینٛہہ بوزنُک تہٕ بوزناونُک توفیق، کینٛہہ ہیٚچھنُک تہٕ ہیٚچھناونُک توفیق۔ یہِ چھِ اُمتس من حیث الامہ ریسپانسبلٹی، ذمہ دٲری عٲیِد کرنہٕ آمٕژ۔ اسہِ سارنٕے پٮ۪ٹھ چھُ حق، أسۍ چھِ أکِس اکھ یاد دہٲنی کرن وٲلۍ۔ قرآن مجیدن ووٚن، "وذکر فإن الذکری تنفع المؤمنین"۔ تُہۍ ٲسۍزیو یاد پاوان، یاد کیٛاہ ٲسِو پاوان؟ مقصد حیات۔ یاد کیٛاہ ٲسِو پاوان؟ کتاب و سنتُک پیغام۔ یاد کیٛاہ ٲسِو پاوان؟ پیغام اسلام۔ اور یہِ یاد پاونٕے چھُ مؤمنن نفع بخش، فٲیدٕ مند۔ امے ذٔریعہٕ چھُ مؤمن فٲیدٕ حٲصِل کران، نفع حٲصِل کران۔ اور مؤمنس تہٕ مسلمانس چھِ پتہ لگان، میانہِ زندگی ہُنٛد ہدف چھُ کیٛاہ، میانہِ زندگی ہُنٛد ٹارگیٹ چھُ کیٛاہ، میانہِ زندگی ہُنٛد اصل چھُ کیٛاہ، بہٕ کمہِ خٲطرٕ چھُس یہِ محنت کران۔ تۄہہِ سارنٕے آسہِ گرن اندر فیسلٹیز اویلیبل، کولر آسن اویلیبل، اے سی آسہِ اویلیبل، فین آسن اویلیبل، تۄہہِ آسہِ نہٕ گرمی محسوٗس گژھان پننٮ۪ن گرن منٛز۔ ییٚتہِ کرو أسۍ عٲرق برداش، ییٚتہِ کرو أسۍ گرمی برداش، مگر چھُ کیٛاہ اسہِ ہدف تہٕ ٹارگیٹ؟ أسۍ کیٛازِ چھِ یِم پروگرام کران؟ أسۍ کیٛازِ چھِ یِمن اجتماعاتن پٮ۪ٹھ زور دِوان؟ أسۍ کیٛازِ چھِکھ لوٗکھ مدعو کران؟ أسۍ کیٛازِ چھِ لوٗکن انوائٹ کران؟ أسۍ کیٛازِ چھِ جمعہ پٔرِتھ تہِ عصرس یِمن مجلسن ہُنٛد اہتمام کران، مغربس پٮ۪ٹھ یِمن مجلسن ہُنٛد اہتمام کران؟ مقصد چھُ کیٛاہ؟ اللہ تعالیٰ سٕنٛز کتاب چھِ گواہ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ فرامین مقدس چھِ گواہ۔ قرآن مجیدن ووٚن، ییٚلہِ تہِ مؤمن کانٛہہ عمل کران چھُ، زٕ مقصد چھِ تٔمِس آسان۔ اکھ گوٚو اللہ تعالیٰ سٕنٛز رضا، اللہ تعالیٰ سٕنٛز خوشنودی، اللہ تعالیٰ رٲضۍ کرُن، اتھ چھُنہٕ کٕہٕنۍ تہِ شک و شبہ۔ سانہِ عملہِ چھِ تیٚلہِ ہتر، وما امروا الا ليعبدوا الله مخلصين له الدين۔ اسہِ چھُنہٕ حکم کوٚرمُت، مگر حکم چھُ کوٚرمُت، ییٚلہِ تہِ تُہۍ کانٛہہ عبادت بجا أنِو، تُہۍ گٔژھِو خٲلص اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ تہٕ خوشنودی خٲطرٕ، اللہ تعالیٰ رٲضۍ کرنہٕ خٲطرٕ یہِ عمل بجا انٕنۍ، یہِ عمل کرنُک جذبہٕ پیش دیُن کٔرِتھ۔ تۄہہِ گژھِ نہٕ بیٚیہِ کانٛہہ لالٕچ آسٕنۍ، بیٚیہِ کانٛہہ مقصد کار فرما آسُن۔ اگر اللہ تعالیٰ بچٲیِن، بیٚیہِ کانٛہہ مقصد اوس کار فرما، بیٚیہِ کانٛہہ چیٖز اوس اتھ پٔتۍ کِنۍ کار فرما، تیٚلہِ چھُ ہباء منثورا، تیٚلہِ چھِ وُڑوٕنۍ گرد، تیٚلہِ چھُنہٕ کِہیٖنۍ تہِ حٲصِل، تیٚلہِ چھُنہٕ کِہیٖنۍ تہِ نفع تہٕ فٲیدٕ۔ مگر اتھ سۭتۍ سۭتۍ یُس قرآن مجیدن بیٚیہِ زٕ مقصد کٔرۍ بیان، انما یؤمن بآیاتنا الذین اذا ذکروا بها خروا سجدا وسبحوا بحمد ربهم۔ مسلمانو، مومن گٔے تِم، ییٚلہِ تِمن نِش اللہ تعالیٰ سٕنٛدۍ آیات چھِ پرنہٕ یِوان، اللہ تعالیٰ سٕنٛدٮ۪ن آیاتن ہٕنٛز تلاوت چھِ کرنہٕ یِوان، خروا سجدا، تِم چھِ سجدٕ ریز سپدان، وسبحوا بحمد ربهم، بیٚیہِ چھِ اللہ تعالیٰ سٕنٛدٮ۪ن حمدن ہٕنٛز تسبیح کران تِم بیان۔ تِم چھِنہٕ تکبر تہٕ گمنڈ کران کینٛہہ۔ اتھ سۭتۍ سۭتۍ چھُ رب فرماوان پانے، تتجافى جنوبهم عن المضاجع يدعون ربهم خوفا وطمعا ومما رزقناهم ينفقون۔ مومن چھِ پننیو بسترو نِش الگ گژھان، یِم چھِ نرم تہٕ گرم بستر تراوان، کمہِ مقصد خٲطرٕ؟ تتجافى جنوبهم عن المضاجع۔ یِم چھِ پنٕنۍ کروٹ، یِم چھِ پنٕنۍ لڑ، یِم چھِ پنُن جسم، یِم چھِ پنُن پان بسترو نِش الگ کران۔ کمہِ خٲطرٕ کران؟ یدعون ربهم خوفا وطمعا۔ یِمن چھِ زٕ چیٖز آسان۔ اکھ چھُ یِمن خوف آسان، مےٚ گوٚژھ اللہ تعالیٰ دیُن تمہِ عذابہٕ نِش نجات، یتھ رۄبن فرمو عذابِ جہنم۔ نمبر 1۔ یِمن چھُ وۄمید آسان، مےٚ گوٚژھ اللہ تعالیٰ سُہ گرٕ کرُن عطا، یتھ گرس أسۍ ونان چھِ جنت، یتھ گرس أسۍ ونان چھِ ابدالآباد گرٕ، ییٚمہِ خٲطرٕ دُنیاہس اندر تحریک دِنہٕ آو، توجہ مبذول کرنہٕ آو محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، بہٕ چھُسو تۄہہِ آمُت خوف، بہٕ چھُسو تۄہہِ آمُت بیٖم کرنہِ۔ کمہِ خٲطرٕ؟ بہٕ چھُسو کھوژناونہِ آمٕتۍ جہنم کہِ عذابہٕ نِش۔ بہٕ چھُسو آمُت تۄہہِ طمع اُجاگر کرنہِ۔ بہٕ چھُسو آمُت تۄہہِ لالچ دِنہِ۔ بہٕ چھُسو آمُت تۄہہِ حرص بڑاونہِ، شوق بڑاونہِ۔ کمہِ خٲطرٕ؟ جنت الفردوسُک۔ محمد رسول اللہ صلی اللہ علیہ وسلم چھِ کران بیان، فرماوان، مےٚ ہسا آو جنت ہاونہٕ۔ جنتس اندر چھِ وٕچھان پیغمبر برحق صلی اللہ علیہ وسلم، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ فرماوان؟ ان فی الجنۃ غرفا۔ جنتس اندر چھُ اکھ بالا خانہ اکھ، جنتس اندر چھُ اکھ گرٕ اکھ۔ شامن ٲسۍتن مسلمان، دِگرن ٲسۍتن مسلمان، جمعہس پٮ۪ٹھ ٲسۍتن مسلمان، برٛٮ۪سوارِ دۄہ ٲسۍتن مسلمان، بٹوارِ دۄہ ٲسۍتن مسلمان، کُنہِ اجتماعس اندر، کُنہِ دینی پروگرامس اندر، درسِ قرآنس اندر، درسِ حدیثس اندر، أمۍ سُنٛد غرض چھُ آسان، مےٚ گژھِ پروردگار جہنم کہِ نارٕ نِش دیُن نجات، مےٚ گژھِ پروردگار جنت الفردوسس اندر دیُن جاے۔ بلکہِ فرمووُکھ پننِس اُمتس، ییٚتہِ تُہۍ سلام پھِرنہٕ پتہٕ، ییٚتہِ تُہۍ نماز ادا کرنہٕ پتہٕ، اللہ اکبر چھُو اکہِ لٹہِ پران، استغفر اللہ، استغفر اللہ، استغفر اللہ چھُو ترٛیٚیہِ لٹہِ پران۔ ییٚتہِ تُہۍ اللہم انت السلام ومنک السلام تبارکت یا ذا الجلال والاکرام، ییٚتہِ تُہۍ سبحان اللہ، ییٚتہِ تُہۍ الحمدللہ، ییٚتہِ تُہۍ اللہ اکبر چھُو 10 لٹہِ، 33 لٹہِ، 100 لٹہِ پران، ییٚتہِ تُہۍ صُبحن تہٕ شامن چھُو پران، لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ ییٚتہِ تُہۍ یہِ صُبحن چھُو 10 لٹہِ پران، ییٚتہِ تُہۍ یہِ شامن چھُو 10 لٹہِ پران۔ بیٚیَن رٮ۪وایتن اندر آمُت، یہِ نسخہٕ گژھِ پرُن، یہِ کلمہٕ گژھِ پرُن، یہِ وظیفہٕ گژھِ پرُن صُبحن تہِ فجر نمازِ پتہٕ 100 لٹہِ، شامن تہِ 100 لٹہِ۔ کیازِ یِم حالات وٕنکیٚنس چھِ مُسلمانن گیراو کٔرِتھ۔ مُسلمان چھِ سٲری ونان، گرن ہٕنٛز حالت چھِ بے قرٲری ہٕنٛز، بے سکوٗنی ہٕنٛز۔ مولوی صٲب کلہٕ چھُ غبان، مولوی صٲب دِل چھُ بے قرار، مولوی صٲب کُنے کامہِ سۭتۍ چھُنہٕ دِل لگان، مولوی صٲب انتہٲیی اضطراب، مولوی صٲب انتہٲیی بے چینی تہٕ بے قرٲری چھِ۔ فرماوان محمد رسول اللہ صلی اللہ علیہ وسلم، اگر تُہۍ دِلُک قرار ضروٗرت، اگر تُہۍ سکوٗن ضروٗرت، اگر تُہۍ امن و شانتی ضروٗرت، اگر تُہۍ یژھان چھِو بہٕ گوٚژھُس اضطراب نِش نجات لبُن، تیٚلہِ ہسا چھُو نسخہٕ دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕنکیٚنس چھُ حالات امہِ کُے تقاضہٕ کران۔ یہِ نسخہٕ اپناونہٕ خٲطرٕ چھُ مُسلمان وٕنکیٚنس پنُن پان لبن لازمِ ملزوم۔ اگر نہٕ یہِ اتھ نسخس کٲم ہیٚیہِ، مُمکِن چھُ یِم چیٖز بڑن، مُمکِن چھُ یِم حالات بڑن تہٕ کٔرِن بے سکوٗن دِلن سکوٗن عطا، کٔرِن بے قرار دِلن قرار عطا، کٔرِن سانٮ۪ن گرن اسلام عطا، کٔرِن سانٮ۪ن گرن قرار عطا۔ یِم امہِ قٕسمٕکۍ بیمار، تِمن کٔرِن شفایہِ کاملہ عطا، تِمن کٔرِن شفایہِ عاجلہ عطا۔ قرآنِ مجیدن کوٚر بیان، یِمن چیٖزن اندر تُہۍ سکوٗن چھِو ژھانڈان، سُہ سورُے چھُ عبث تہٕ فضوٗل۔ تُہۍ چھِو سمجھان شاید فلٲنۍ موبایل مٔلۍ ہٮ۪تھ تہٕ فلٲنۍ چیٖز پننِس گرس منٛز اویلیبل کٔرِتھ چھُ مےٚ شاید سکوٗن میلن وول، قرار میلن وول۔ نہ نہ، رۄب فرماوان، الذين آمنوا وتطمئن قلوبهم بذكر الله، ألا بذكر الله تطمئن القلوب۔ خبردار، یِمو لوٗکو ایمان اوٚن، تِہنٛدٮ۪ن دِلن چھُ قرار ذِکرِ سۭتۍ، یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کلام تہِ اوس کٲفی مُسلمانو، مگر سۭتۍ ووٚن قرآنِ مجیدن، ألا بذكر الله تطمئن القلوب۔ خبردار، ذِکرٕے چھُ سُہ نُسخہٕ، ذِکرٕے چھُ سُہ ہتھیار، ذِکرٕے چھُ سُہ نُسخہٕ تہٕ وظیفہٕ دیُتمُت قرآنِ مجیدن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلمن، ییٚمہِ سۭتۍ سانٮ۪ن دِلن چھُ قرار، ییٚمہِ سۭتۍ سانٮ۪ن گرن چھُ قرار، ییٚمہِ سۭتۍ سانٮ۪ن بستین قرار، ییٚمہِ سۭتۍ سٲنِس وجوٗدس قرار۔ وٕنکیٚنس چھِ اکثر شکایت میلان، سحر چھِ کرنہٕ یِوان، جادو چھُ کرنہٕ یِوان، أکِس اکھ چھُ تکلیف واتناونٕچ مذموم کوٗشش کرنہٕ یِوان۔ مگر فرمووُکھ، یُس صُبحن فجر پٔرِتھ پرِ 100 لٹہِ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر۔ ییٚلہِ یہِ فجر نماز پٔرِتھ یِم کلمات چھُ 100 لٹہِ پران، أمِس چھِ بشارت دِنہٕ آمٕژ، دۄہس بچایس سحر تہٕ جادو نِش پروردگار۔ ییٚلہِ شام نماز پٔرِتھ پرِ 100 لٹہِ لا الہ الا اللہ وحدہ لا شریک لہ، لہ الملک ولہ الحمد وہو علی کل شیء قدیر، راتس بچایس سحر تہٕ جادو نِش ذاتِ پاکِ حضرتِ اللہ۔ مُسلمان گوٚبرو، مُسلمان کوریو، مُسلمان ماجو، مُسلمان ہمشیرو، مُسلمان بزرگو، اسہِ چھُ وننہٕ آمُت، ییٚتہِ تُہۍ شۄنٛگن وقتن چھُو پران سورہ فاتحہ، ییٚتہِ تُہۍ شۄنٛگن وقتن چھُو پران سورہ فلق، ییٚتہِ تُہۍ سورہ ناس، ییٚتہِ تُہۍ سورہ اخلاص، ییٚتہِ تُہۍ سورہ کافرون، ییٚتہِ تُہۍ سورہ ملک چھُو پران، تتہِ ہسا پٔرۍزیو آیت الکرسی۔ کیٛاہ پٔرۍزیو؟ آیت الکرسی۔ قرآنِ مجیدٕچ ساروی کھۄتہٕ بٔڑ آیت یۄس بیان آیہِ کرنہٕ، کمہِ لحاظ؟ پیغام کہِ لحاظ۔ پیغام کہِ لحاظ یۄس ساروی کھۄتہٕ بٔڑ آیت کٔر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، یتھ پٮ۪ٹھ خوش آمدید کرنہٕ آو، یتھ پٮ۪ٹھ مبارک بٲدی کرنہٕ آیہِ، یتھ پٮ۪ٹھ حوصلہ افزٲیی کرنہٕ آیہِ۔ ابی ابن کعب رضی اللہ تعالیٰ عنہس، ابی ابن کعب رضی اللہ تعالیٰ عنہس ییٚلہِ سوال کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، اے ابی، ژےٚ چھُے رۄبِ کائناتن فضل تھوٚومُت شامل، کرم تھوٚومُت شامل، احسان تھوٚومُت شامل۔ تَلہٕ سا گوٚبُر میون، مےٚ وَنکھ قرآنِ مجیدس اندر کۄس بٔڑ آیت؟ اکھ گوٚو الفاظو لحاظ میانیو عزیزو، میانیو شفیقو، سُہ گوٚو آیت الدین۔ گوٚبرۍ میٲنۍ تھاوان یاد، یۄس ساروی کھۄتہٕ بٔڑ آیت چھُ قرآنِ مجیدس اندر، سۄ چھِ سۄ آیت یۄس سورہ بقرہس اندر قرضس متعلق۔ کتھ متعلق؟ قرضس متعلق۔ سۄ چھِ ساروی کھۄتہٕ بٔڑ آیت قرآنِ مجیدس اندر، مگر معنی لحاظ، پیغام لحاظ، یۄس ساروی کھۄتہٕ بٔڑ آیت کٔرٕکھ بیان، سۄ کٔرٕکھ آیت الکرسی۔ کیٛاہ کٔرٕکھ؟ فرمووُکھ، یُس شۄنٛگن وقتن میون مُسلمان بزرگ، جوان، موج، کوٗر تہٕ ہمشیر، یہِ مشربٕے گوٚمُت مُسلمانس، یہِ چھُ چیٹنگ کران کران، یہِ چھُ واٹس ایپ چلاوان چلاوان، یہِ چھُ فیس بُک چلاوان چلاوان پننِس پانس آرام یژھان دیُن۔ بہٕ ہسا گوٚژھُس آرامس اندر یُن۔ یہِ چھُ فیس بُک چلاوان، یہِ چھُ واٹس ایپ چلاوان، یہِ چھُ ٹویٹر چلاوان، یہِ چھُ بیٚیہِ کانٛہہ چیٖز چلاوان۔ مگر چھا مُمکِن یہِ چیٖز دی سکوٗن؟ دِیا سکوٗن؟ دِیا؟ نہ۔ فرمووُکھ، نمازِ ہٕنٛدۍ پٲٹھۍ کٔرۍزیو وضوٗ مُسلمانو۔ یِتھ پٲٹھۍ نمازِ خٲطرٕ چھُ وضوٗ کران، یِتھے پٲٹھۍ کٔرۍزیو شۄنٛگن وقتن تہِ وضوٗ۔ ییٚلہِ تُہۍ وضوٗ کٔرِو، پتہٕ پٔرۍزیو یِم کلمات۔ ترتیٖب لحاظ اگر پرو، سُہ چھُ بہتر۔ ترتیٖب لحاظ کیٛاہ چھُ؟ سورہ فاتحہ۔ سورہ فاتحہ پتہٕ کیٛاہ چھُ؟ آیت الکرسی۔ آیت الکرسی پتہٕ کیٛاہ چھِ؟ سورہ بقرہٕکۍ ٲخری زٕ آیات۔ امہِ پتہٕ کیٛاہ چھُ؟ سورہ ملک۔ امہِ پتہٕ کیٛاہ چھُ؟ قل یا ایھا الکافرون۔ امہِ پتہٕ کیٛاہ چھُ؟ سورہ اخلاص۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ امہِ پتہٕ کیٛاہ چھُ؟ سورۃ الفلق۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ امہِ پتہٕ کیٛاہ چھُ؟ سورۃ الناس۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ تہٕ حُکم آو کرنہٕ، تعلیٖم آیہِ دِنہٕ۔ امہِ پتہٕ ہسا کٔرۍزیو سورہ اخلاص، سورہ فلق، سورہ ناس ترٛیٚیہِ ترٛیٚیہِ لٹہِ پرنہٕ پتہٕ دیٖزیو اتھن پھۄکھ، پتہٕ پھِرنٲیزیو برابر کلہٕ پٮ۪ٹھ سٲرسٕے جسمس، دٔچھِنۍ تہِ، کھووُرۍ تہِ، پٔتۍ تہِ، برونٛٹھ تہِ۔ یُس آیت الکرسی پٔرِتھ شۄنٛگہِ، تٔمِس چھُ پروردگار ملک کران راتس عطا، یُس تٔمِس حفاظت چھُ کران۔ کیٛاہ چھُس کران؟ راتس حفاظت کرنہٕ خٲطرٕ چھُس پروردگار أکِس ملکس کران مقرر۔ مگر یہِ چھُ تٔمِس گوٚبرس، تٔمِس ماجہِ، تٔمِس کورِ، تٔمِس ہمشیرس، یس ہمشیر آیت الکرسی پٔرِتھ شۄنٛگہِ، یُتھ بُزرگ آیت الکرسی پٔرِتھ شۄنٛگہِ۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، ییٚتہِ یِم کلمات چھِ پرٕنۍ، تتہِ آو سنن ترمذی کہِ حوالہٕ وننہٕ، فجر نماز پٔرِتھ تہِ مٔنٛگزیو ترٛیٚیہِ لٹہِ جنت پروردگارس تہٕ ترٛیٚیہِ لٹہِ مٔنٛگزیوس نجات از نارِ جہنم۔ ترٛیٚیہِ لٹہِ مٔنٛگزیوس جنت۔ اللہم انی اسألک الجنہ۔ یتھ امتس آیہِ خصوصی طور تعلیٖم دِنہٕ، ژھوٚرُے جنت مٔنٛگزیو نہٕ کینٛہہ، بلکہِ مٔنٛگزیو جنت الفردوس۔ جنت الفردوس مٔنٛگزیو، بیٚیہِ مٔنٛگزیوس ترٛیٚیہِ لٹہِ جہنم نِش نجات۔ فرموکھ، یُس یہِ منٛگن وول چھُ بنان صُبحن تہٕ شامن، مسجد چھِ اَمے خٲطرٕ۔ ییٚتہِ آسہِ نہٕ کٲنٛسہِ، اللہ تعالیٰ بچٲیِن تَمہِ نِش، نہ آسہِ ییٚتہِ کٲنٛسہِ تنقیٖص، نہ آسہِ تذلیٖل، نہ آسہِ کرٹِسزم، نہ آسہِ تحقیٖر، نہ آسہِ ڈِفیم کرُن کانٛہہ، نہ آسہِ ڈِویلیو کرُن کانٛہہ، نہ آسہِ کٲنٛسہِ متعلق، اللہ تعالیٰ بچٲیِن، ژۄے کرٕنۍ، نہ آسہِ کٲنٛسہِ اَکہِ گامہٕ کِس مُسلمانس تکلیف واتناونُک معاملہٕ۔ ییٚتہِ پٮ۪ٹھ یی نسخہ کیٖمیا دِنہٕ، ییٚتہِ پٮ۪ٹھ یی جنتُک پیغام دِنہٕ، ییٚتہِ پٮ۪ٹھ یی جہنم نِش بچنہٕ خٲطرٕ نسخہٕ پیش کرنہٕ، ییٚتہِ پٮ۪ٹھ یی برادری ہُنٛد اصوٗل پیش کرنہٕ، ییٚتہِ پٮ۪ٹھ یی برادری مستحکم تہٕ مضبوٗط کرنہٕ خٲطرٕ نسخہٕ عطا کرنہٕ، ییٚتہِ پٮ۪ٹھ یی تہِ وننہٕ کِتھ پٲٹھۍ بچٲوہُکھ پنٕنۍ اولاد کمہِ نِش، یتھ منٛز از اولاد چھِ ملوث گٔمٕتۍ، یتھ منٛز از جوان چھِ ملوث گٔمٕتۍ، یتھ منٛز از امت چہِ کورِ چھِ ملوث گٔمژٕ۔ جامع اہل حدیث أکِن گامس اندر ٲسۍتن، جامع اہل حدیث ہانگل گُنڈس منٛز ٲسۍتن، جامع اہل حدیث ہاڑٕ پوٗرِس منٛز ٲسۍتن، جامع اہل حدیث اچھِ بلس منٛز ٲسۍتن، جامع اہل حدیث ڈوٚنۍ پٲیِس منٛز ٲسۍتن، جامع اہل حدیث بیٚیہِ کُنہِ علاقس اندر ٲسۍتن، مسجد بناونُک مقصد چھُ آسان لُکن ہُنٛد رشتہٕ جوڑُن یِمنٕے نصوٗصن سۭتۍ، یِم نصوٗص کامیٲبی تہٕ کامرٲنی ہٕنٛدۍ کٔرۍ بیان ربِ کائناتن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ اور مسجد نہ آسُن تہٕ مسجد منٛز نہ یُن چھُ أکِس انسان سٕنٛدِ زوالٕچ علامت، أکِس انسان سٕنٛدِ ناکامیٲبی ہٕنٛز علامت۔ یوٗتاہ مسجدن سۭتۍ رشتہٕ روزِ مسلمان سُنٛد مضبوٗط، نہ صرف نمازن تام، مبارک ییٚتہِ کِس منیجمنٹس، یِم 15 دۄہۍ پروگرام چھِ کران، رٮ۪تۍ پروگرام چھِ کران۔ أسۍ چھِ یِمن زمانہٕ اوس، ییٚلہِ وُنہِ خیر الناس اوس، خیر القرون اوس، زٕ لفظ کٔرۍ مےٚ استعمال۔ اکھ اوس خیر الناس قرنی، بیٚیہِ اوس خیر القرون قرنی۔ زمانو منٛز تہِ ساروی کھۄتہٕ بہتریٖن زمان، یتھ زمانس منٛز اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ فرمووُکھ، ثم الذین یلونہم، ثم الذین یلونہم۔ امہِ پتہٕ گٔے تِم، یِمو تِمن سۭتۍ کوٚر ملاقات ایمان کِس حالتس منٛز، یِمو میون زمانہٕ لوٚب، تِم گٔے صحابۃ الکبار رضوان اللہ تعالی علیہم اجمعین۔ گوٚبرۍ میٲنۍ، عزیز میٲنۍ، شفیق میٲنۍ، یار میٲنۍ، دوست میٲنۍ، تھاین یاد، وُنہِ اوس صحابن ہُنٛد زمانہٕ رضوان اللہ تعالی علیہم اجمعین۔ یِتھ پٲٹھۍ آسمان چھِ تارک پیش کران۔ پیغمبر صلی اللہ علیہ وسلم فرمو، یوٚتام تارک توٚتام روزِ آسمان، ییٚلہِ تارکن گژھِ چھل چھانگر۔ کٲشُر لفظ کوٚر مےٚ استعمال۔ ییٚلہِ تارک پیٚیَن ؤسۍ، آسمان تہِ روزِ نہٕ پننِس ہیئتس اندر، یہِ آسہِ قیامت۔ یوٚتام صحابہ چھِ میٲنِس اُمتس منٛز، توٚتام چھُ میٲنِس اُمتس امن۔ ییٚلہِ صحابہٕ سب نیرن دُنیا منٛز، پتہٕ پیٚیہِ اُمتس تہِ وُچھُن، یہِ اُمتس وعدٕ چھُ کرنہٕ آمُت۔ صحابہٕ سب چھِ امنٕچ ضمانت، کامیٲبی ہٕنٛز ضمانت۔ ییٚلہِ مُسلمان ٲسۍ قرونِ اولیٰ ہس منٛز کُنہِ جایہِ لڑنہِ گژھان، اسلامُک کلمہٕ سربلند کرنہِ گژھان، تِم ٲسۍ پانہٕ ؤنۍ کتھ کران، دپان ٲسۍ، "اسہِ منٛز ما کانٛہہ صحابی؟ یوٚتام صحابی چھُ موجود، توٚتام چھِ کامیٲبی تہٕ کامرٲنی۔" اللہ اکبر۔ وُنہِ چھُ صحابن ہُنٛد زمان، رضوان اللہ تعالیٰ علیہم اجمعین۔ جمعہ ٲسۍ پرناوان، کُس پرنایہِ؟ صحابی۔ مگر برٛٮ۪سوارِ دۄہ لوٚگ درس دیُن عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ مگر تتہِ ٲسۍ شوقہٕ وٲلۍ۔ ییٚتہِ چھُو تۄہہِ عٲلِم تہِ، شوق چھا مےٚ چھَنہٕ پتہ کینٛہہ، تہِ چھُو تۄہہِ پانس پتہ۔ لُکھ چھِ ژھانڈان اسہِ گوٚژھ وۄستاد، تۄہہِ چھُ رۄبن وۄستاد تہِ دیُتمُت۔ لُکھ چھِ ژھانڈان اسہِ گوٚژھ ٹیٖچر، تۄہہِ چھُ رۄبن ٹیٖچر دیُتمُت۔ لُکھ چھِ تشنہ، لُکھ چھِ واریاہ پیاسہ۔ یِمن علاقن اندر استاد چھِنہٕ ایویلیبل کینٛہہ۔ تۄہہِ چھُ، قدر کٔرِو تُہۍ، رٲچھ کٔرِو تُہۍ تہٕ فٲیدٕ تُلِو تُہۍ۔ کیٛازِ؟ نعمت ییٚلہِ آسہِ، نعمتس پزِ فٲیدٕ تُلُن۔ نعمتس کیٛاہ پزِ؟ فٲیدٕ تُلُن۔ یہِ چھُ وۄنۍ تۄہہِ پانس تام، تُہۍ فٲیدٕ چھُوا تُلان یا نہ چھُوا تُلان، یہِ چھُ اللہ تعالیٰ بہتر زانان۔ مگر عبداللہ ابن مسعودن لوگ برٛٮ۪سوارِ دۄہ تہِ درس دیُن۔ کیٛاہ لوگُن دیُن؟ برٛٮ۪سوارِ دۄہ۔ تِمن اوس شوق، تِمو ووٚن، "اتھ ہُررٲیِو۔" کٲشِر پٲٹھۍ گوٚو، "بۄدوارِ دۄہ تہِ دِیِو، بۄموارِ دۄہ تہِ دِیِو۔" عبداللہ ابن مسعود، سٲری پٔرِو، رضی اللہ تعالیٰ۔ یہِ ما چھِ لۄکٕٹ کتھا؟ پیغمبر صلی اللہ علیہ وسلمو کوٚر اشارٕ، قرآن مجید گژھِ ژورن نِش ہیٚچھُن۔ کمن نِش؟ ژورن نِش۔ گۄڈٕنیُک فرمووُکھ من ابن مسعود۔ گۄڈٕنیُک ہسا چھُ تِمن منٛز عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ یہِ تہِ ہسا چھُ قرآنُک مٲہِر، أمِس نِش ٲسۍزیو قرآن ہیٚچھان۔ یہِ کُس فرماوان؟ پیغمبر برحق صلی اللہ علیہ وسلم۔ وۄنۍ لوگ برٛٮ۪سوارِ دۄہ تہِ درس دیُن۔ کٔمۍ؟ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ یِم پرن وٲلۍ ٲسۍ تہٕ ہیٚچھن وٲلۍ ٲسۍ، تِمو دوٚپ، "اتھ ہُررٲیِو بۄدوارِ دۄہ تہِ، بۄموارِ دۄہ تہِ۔" فرمونکھ، "مےٚ چھُ علم دیُتمُت رۄبن، بہٕ ہٮ۪کہٕ بۄدوار تہِ درس دِتھ، بہٕ ہٮ۪کہٕ بۄموار تہِ درس دِتھ، بہٕ ہٮ۪کہٕ ہفتہٕ کِس ہفتس درس دِتھ، مگر مےٚ چھُ پیغام یاد، لُکھ گژھن نہٕ تنگ تہِ یِنۍ، لہذا چھُ برٛٮ۪سوار کٲفی۔" وۄنۍ اوس زمانہٕ تہِ خٲرُک، لُکھ تہِ ٲسۍ بہتر۔ جمعہ علاوٕ پیوٚو برٛٮ۪سوارِ تہِ درس دیُن عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ۔ یتھ زمانس منٛز أسۍ چھِ آمٕتۍ، از گژھِ آسُن ہفتہٕ کِس ہفتس کِنہٕ از گژھِ آسُن ہفتس منٛز اکہِ دۄہہِ؟ نہ حض، جواب دِیِو۔ یتھ زمانس منٛز أسۍ چھِ ہنا آمٕتۍ، یصبح الرجل مؤمنا ویمسی کافرا او یمسی مؤمنا ویصبح کافرا۔ زمانہ واتہِ میٲنِس اُمتس، فرموکھ، بادروا بالاعمال فتنا کقطع اللیل المظلم۔ عمل کرنس منٛز کٔرِو جلدی۔ صحیح مسلمُک حدیث مبارک۔ أکِن گامہٕ کیو مسلمانو، ژٔنٛدٕروار دیٖوا، بۄموار دیٖوا، ہفتہٕ دیٖوا، رٮ۪تھ دیٖوا، ؤری دیٖوا، پروردگار، یہِ سٹیج یِمو قٲیِم کوٚر، یِمو امہِ خٲطرٕ محنت کٔر، حٲج صٲبس سان ییٚمۍ سٲری ٹیٖمن، یُس یہِ وفادار ییٚتھس بِہِتھ چھُ، ؤلنکھ اللہ تعالیٰ عزتُک دستار، وقارُک دستار۔ ییٚمۍ گامن یُس کردار ہوو، سُہ چھُ تھٮ۪کُن لایق۔ ییٚمہِ گامہٕ کٮ۪ن مسلمانن ہٕنٛز یہِ محنت تہٕ یہِ عمل کٔرِن پننہِ دربارُک قبوٗل ذاتِ پاکہِ حضرت اللہ۔ مگر عزیز تہٕ شفیق تھاون یاد، یتھ مسجد منٛز صرف پانٛژھ وقت نمازٕے یوت پرناونہٕ آسہِ یِوان، سۄ مسجد چھنہٕ اُمتُک پوٗرٕ مقصد دِوان اُمتس، پوٗرٕ نفع دِوان اُمتس۔ مسجد ہُنٛد مقصد چھُنہٕ پوٗرٕ گژھان کینٛہہ اگر مسجد منٛز صرف پانٛژھ وقت نماز یِن پرنہٕ، یتھ مسجد منٛز نہٕ حفاظ نیرن، یتھ مسجد منٛز نہٕ قرا نیرن، یتھ مسجد منٛز نہٕ فقہا میلن، یتھ مسجد منٛز نہٕ مدرس میلن، یتھ مسجد منٛز نہٕ درس قرآن آسہِ، درس حدیث آسہِ، یتھ مجلس منٛز نہٕ اصول قرآن تہٕ اصول حدیث آسہِ، یتھ مسجد منٛز نہٕ مسلہٕ مسائلن ہُنٛد علم ہیٚچھناونہٕ یِوان آسہِ۔ وُنہِ چھُنہٕ 60 ؤرشہِ ماجہِ پتہٕے غسل۔ پتہ چھا سا؟ وُنہِ چھُنہٕ 40 ؤرِس مُسلمانس پتہٕے غسل۔ کالہٕ اوس مےٚ اکھ فون کران، کم از کم آسہِ ہے 55 پٮ۪ٹھ 60۔ دوٚپُن، مےٚ وَن تہٕ حض، غسل کِتھ پٲٹھۍ چھِ کران؟ اللہ چھُس گواہ ٹھہراوان۔ دوٚپُن، مےٚ چھُ کنفیوجن، مےٚ وَن تہٕ غسل کِتھ پٲٹھۍ چھُ کران؟ مےٚ کوٚر نہٕ گوارا پتہٕ یورٕ کینٛہہ۔ یۄس مےٚ آیت پٔر، یہِ آیت چھِ أتھۍ کُن دلالت کران۔ فبما رحمة من الله لنت لهم ولو كنت فظا غليظ القلب لانفضوا من حولك۔ یہِ حض چھِ میٲنۍ مِنت تہٕ احسان، مےٚ بنوومکھ نرم دِلہِ مُبارک تھاون وول یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ بنوومکھ نرم خو، نرم مزاج۔ اگر تُند مزاج آسہٕ ہکھ، یِم پمپوپر گتھ چھی کران، یِم تیٚلہِ گتھ کرِہن نہٕ۔ یِم تیٚلہِ گتھ کرِہن نہٕ کینٛہہ، یِم پنُن زُو کرن فدا، یِم پنُن مال کرن فدا، یِم پنُن وقت کرن فدا، یِم پنٕنۍ دولت کرن فدا، یِم پنُن وطن کرن فدا، یِم پنُن عیال کرن فدا۔ نیٚچو أکِس جایہِ، موج أکِس جایہِ، مول بیٚیِس جایہِ۔ وجہ کیٛاہ اوس؟ یِمن اوس آلو کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تاریخ پٔرِو میٲنۍ عزیز تہٕ گوٚبرۍ، لڑایہِ تہٕ جھگڑٕ بغٲر۔ یِمن اہل حدیث سٹیجن اندر یی نہٕ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ اُمتس انتشار تُلنہٕ کینٛہہ۔ البتہ بدقسمتی چھِ، ییٚتہِ چھِ اکھ سونچی سمجھی چال اکھ، give the bad name to the dog and kill him، الٹا چور کوتوال کو ڈانٹے۔ یِمن مسجدن منٛز اصلاح چھُ کرنہٕ یِوان، تِمن مسجدن متعلق چھِ غلط فہمی پھٔلاونہٕ یِوان۔ ییٚتہِ اُمت چھِ تقسیٖم در تقسیٖم کرنہٕ یِوان، تتہِ چھُ وننہٕ یِوان، یِہوٚے ہسا چھُ شاید اصل، یِہوٚے ہسا چھُ شاید کامیٲبی ہُنٛد پروگرام، کامرٲنی ہُنٛد پروگرام۔ بفضل اللہ، یوٚتام بہٕ زانن جمعیت اہل حدیث جموں کشمیر، یوٚتام مےٚ چھِ ریٖڈ کٔرمٕژ جمعیت اہل حدیث جموں کشمیر، انفرٲدی طور ہیٚکہِ مشتاق احمد ویریس خٲمی ٲسِتھ، چھَس خٲمی۔ نہ چھُس علم، نہ چھُس عمل، نہ چھُس گفتار تہٕ نہ چھُس رفتار، نہ چھُ ہاوُن لایق تہٕ نہ چھُ باوُن لایق۔ اعتراف کران، پٔزۍ پٲٹھۍ چھُس بہٕ گۄناہ گار۔ مگر یُس ییٚمہِ جمعیتُک منہج تہٕ موٹِو چھُ، سُہ چھُ بس to educate the people by Quran and Sunnah, nothing more. نہ ہمیں آپ کا ووٹ چاہیے، نہ ہمیں آپ کا نوٹ چاہیے۔ نہ چھِ اَسہِ پننہِ خٲطرٕ رۄپے ژےٚ نِش مطلوب، نہ چھِ ژےٚ نِش ووٹ مطلوب۔ اَسہِ چھُ اَکوے چیٖز مطلوب، ژٕ تہِ گوٚژھُکھ بچُن از نارِ، بہٕ تہِ گوٚژھُس بچُن از نارِ۔ حضرت علی یُس زامتُر اوس، سٲری پٔرِو رضی اللہ۔ اکھ اوس پِتُر بوے، بیٚیہِ کیٛاہ اوس؟ خیبر کِس موقعس پٮ۪ٹھ ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم جنڈٕ دیُتُس اتھس کٮ۪تھ، کیٛاہ ووٚنہکھ؟ پگاہ دِمہٕ بہٕ جنڈٕ تٔمِس صاحبس اتھس کٮ۪تھ، ییٚمِس سۭتۍ محبت کرن رۄب، ییٚمِس سۭتۍ محبت کرن محمد رسول اللہ، ییٚمِس ٹوٹھ رۄب، ییٚمِس ٹوٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فاروق اعظم چھُ ونان، مےٚ گوٚو نہٕ زانٛہہ شوق بہٕ بنہٕ ہا زیُٹھ، مگر امہِ دۄہ گوٚو مےٚ شوق۔ راتس کٔر مےٚ وۄٹہٕ نِندٕر، کٲشِر پٲٹھۍ چھُس ونان، کر واتہِ صبح، دی نا مے یہِ سعادت ذاتِ پاکہِ حضرت اللہ۔ مگر اللہ تعالیٰ چھُ ییٚمِس یژھان تہٕ تٔمِس یہِ سعادت عطا کران۔ صبح ییٚلہِ پھوٚل، پیغمبر صلی اللہ علیہ وسلمو فرمو، "أين علي ابن أبي طالب؟" کتہِ چھُ حضرت علی رضی اللہ تعالیٰ؟ یورٕ ونیاو تہِ صحابہ صٲبو، تٔمِس چھُ أچھ تکلیف، اوٚش اوسُس وسان۔ یہِ چھا کم عذاب کران، یہِ چھُ اللہ تعالیٰ بہتر زانان۔ وۄنۍ پیوٚو مےٚ تہِ شیٖشہٕ لاگُن، کیازِ أچھن چھنہٕ پتہٕ حالتھا روزان صحیح۔ اللہ تعالیٰ کٔرِن أچھن تہِ گاش محفوٗظ تہٕ کۄٹھٮ۪ن تہٕ ہوش محفوٗظ۔ یہِ ٲسۍ تھاوان برونٛٹھ دُعا تِم پرٛٲنۍ مولوی صٲب۔ از تہِ چھُس بہٕ دپان، یہِ گژھِ منٛگُن۔ أچھن ہُنٛد گاش تھٲیِن محفوٗظ، کۄٹھٮ۪ن ہُنٛد ہوش تہِ تھٲیِن محفوٗظ، پانس بغٲر مہ تھٲیِن کٲنٛسہِ ہُنٛد محتاج۔ ذاتِ پاکہِ حضرت اللہ۔ أچھ چھُس تکلیف، کٔمِس؟ حضرت علی رضی اللہ۔ اوٚش چھُ وسان۔ رسول اللہ صٲبو فرمووُکھ، مےٚ نِش أنۍہُن۔ اوٚنُکھے، لعابِ دہن کوٚرُس محمد رسول اللہ صلی اللہ علیہ وسلم۔ پنُن لعابِ مبارک کوٚڑ پننہِ دہانِ مقدس رسول اللہ صلی اللہ علیہ وسلم۔ اہل حدیث سُنٛد منہج چھُ، تِہُنٛد پرٛٮ۪تھ کانٛہہ چیٖز چھُ تبرک۔ صحابہ صٲب ٲسۍ وضوٗہُک آب تہِ رٹان پننٮ۪ن اتھن منٛز، پتہٕ کتھ ٲسۍ ملان؟ پننٮ۪ن جسمانِ مبارکن۔ صحابہ صٲب ٲسۍ عرقِ مبارک، ژےٚ تہٕ مےٚ یُس عرق یی گوٚو عرق، مگر یُس تتھ جسمِ مبارکس اوس عرق یِوان، تتھ کیٛاہ ونو؟ عرقِ مبارک۔ رسول اللہ صلی اللہ علیہ وسلم اوس تکیس سۭتۍ تراوان شانِ مقدس۔ اللہ اکبر۔ صحابیات آسہٕ انان وارٕ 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 وارٕ، ہُشار کرنہٕ بغٲر پیالہٕ انان، کٹور انان، یہِ عرق ٲسۍ جمع کران، عرقِ مبارک کتھ منٛز؟ کٹورس منٛز۔ اکہِ دۄہ گوٚو بیدار محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ہے، یہِ کیٛاہ سا چھِو کران؟ یہِ کیٛاہ چھُو عرقِ مبارک رٹان کٹورس منٛز؟ دوٚپُکھ، غریٖب چھِنہٕ حض، اَسہِ چھُنہٕ عطر اننُک طاقت کینٛہہ، أسۍ چھِ مُشکہٕ بدل کران تُہُنٛد عرقِ مبارک استعمال۔ اللہ اکبر، اللہ اکبر۔ پنُن لعابِ مبارک کوٚڑ دہانِ مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ أچھ پھِرنووُس أنٛدۍ أنٛدۍ جناب نبی برحق صلی اللہ علیہ وسلم۔ زن تہِ اوس نہٕ تکلیفٕے۔ حضرت علی رضی اللہ تعالیٰ، امہِ پتہٕ دیُت ہے جنڈٕ۔ خیبر گوٚو فتح، یہِ چھُو تۄہہِ بوٗزمُت، مےٚ چھُ بدل چیٖز ونُن۔ مگر امے دۄہ کٔرہس نصیحت۔ فرموس، گوٚبرا، کتھ سا ونے؟ لأن يهدي الله بك رجلا واحدا خير لك من حمر النعم۔ گوٚبُر، میون پیغام تھاو یاد۔ گوٚبُر، میون مسجد بناونُک مقصد تھاو یاد۔ گوٚبُر، میون اجتماع کرنُک مقصد تھاو یاد۔ گوٚبُر، میون حلقہٕ بناونُک مقصد تھاو یاد۔ حلقہٕ چھِنہٕ أسۍ امہِ موٗجوٗب بناوان، اسہِ چھِ کینٛہہ لالٕچ۔ مسجد چھِنہٕ أسۍ امہِ موٗجوٗب بناوان، اسہِ چھِ کینٛہہ لالٕچ۔ مسجد چھِ أسۍ امہِ موٗجوٗب بناوان، یہِ حضرت علیس فرمووُکھ رضی اللہ تعالیٰ۔ کیٛاہ فرموس؟ فرموس، لأن يهدي الله بك رجلا واحدا۔ بس یِہوٚے چھِ مُسلمان سٕنٛز ذِمہٕ دٲری۔ فرموس، اگر چانہِ ذٔریعہٕ أکسٕے تہِ ہدایت دی پروردگار، کرکھ نا سانٮ۪ن گرن تہِ ہدایت، کرکھ نا سانٮ۪ن کورٮ۪ن تہِ ہدایت، کرکھ نا سانٮ۪ن گوٚبرن تہِ ہدایت، کرکھ نا ونن والٮ۪ن تہِ ہدایت، کرکھ نا اسہِ استقامت ہدایتس پٮ۪ٹھ عطا۔ یوٚت نہٕ دۄہس غلط معنی وننیو لُکھ، میڈیا چھُنہ، دپنیو ہے أمۍ ووٚن ونن والٮ۪ن تہِ کٔرِن ہدایت، یِمن چھُنہ ہدایتٕے۔ ییٚتہِ چھِنہ واریاہ پتہٕ کۄدٕ کٲکۍ آسان۔ امیُک مطلب گوٚو نہٕ، أسۍ چھِ پرٛٮ۪تھ کُنہِ رکٲژ منٛز پران، اهدنا الصراط المستقيم۔ منگان چھا؟ کیٛاہ منگان؟ اهدنا الصراط، پروردگارا مےٚ کر سیٚدِ وتہِ ہُنٛد ہدایت۔ تیٚلہِ چھُنہٕ اَسہِ 750 ؤرین ہدایتٕے گوٚمُت۔ یہِ چھُ قرآنِ مجیدُک اصوٗل، یہِ گژھِ بار بار اپناوُن۔ اهدنا الصراط المستقيم۔ اے علی رضی اللہ تعالیٰ عنہ، اگر چانہِ ذٔریعہٕ أکسٕے تہِ ہدایت دی پروردگار، خير لك من حمر النعم، یہِ چھُے سۄرخ ووٗنٛٹو کھۄتہٕ بہتر، بوٚڑ سرمایہِ دیُت۔ اگر چانہِ ذٔریعہٕ أکسٕے تہِ ہدایت دی ذاتِ ذوالجلال حضرت اللہ۔ مگر ہدایت خٲطرٕ، یہِ دعوت پھٲلاونہٕ خٲطرٕ چھُ نرم مزٲجی لٲزمِ ملزوم، نرم خو لٲزمِ ملزوم۔ اگر حض تُنٛد خو آسہِ ہیکھ، اگر حض تیز مزاج آسہِ ہیکھ، کینٛہہ کرے نہٕ یِم پمپاپر، تیٚلہِ گتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ یِم گٔیے خاندارنہِ أکِس جایہِ تراوان، یِم گٔیے اولادس بیٚیِس جایہِ تراوان۔ اُمِ سلمہ، سٲری پٔرِو، رضی اللہ تعالیٰ عنہا۔ ییٚلہِ ہجرتُک اجازت میول، أمۍ سٕنٛدۍ خاندارن تہِ انیاو اوٗنٹ۔ کیٛاہ انیان؟ أمۍ بَرے خاندارِنۍ اوٗنٹس پٮ۪ٹھ بیٚیہِ پنُن اولاد۔ أسۍ تہِ گژھو مدینہ منورہ۔ مکس منٛز چھِنہٕ حالات صحیح کینٛہہ۔ دۄشوٕنی خاندان والٮ۪ن لٔج پتہ۔ دوٚپُکھ، ہے، ابو سلمہن چھِ خاندارِنۍ تُجمٕژ، بیٚیہِ چھُن تُلمُت پنُن اولاد۔ یِم چھِ یژھان مکہٕ منٛز نیرُن کوٚت؟ مدینہ منورہ، مکۃ المکرمہ یژھان تراوُن۔ خاندارنہِ ہُنٛد قبیلہٕ آو، تِمو وٲج پنٕنۍ کوٗر بۄن، پنٕنۍ کوٗر۔ دوٚپیس، ژٕ تہِ چھُکھ، یِتھ پٲٹھۍ از چھِ ونان، معاف کٔرۍزیو مےٚ، یُتھ نہٕ کٲنٛسہِ حد تک گژھِ، یِتھ پٲٹھۍ از چھِ ونان، گوکھ تہٕ گوکھ ژٕے دربٕدر، مگر أسۍ دِمو نہٕ پننہِ کورِ گژھنہٕ، أسۍ دِمو نہٕ پننہِ کورِ گژھنہٕ کینٛہہ۔ واریاہن اولادن چھِ ونان گرِ، دپان چھِکھ، لُکھ وٲتۍ آسمانس تام، لُکن ہٕنٛدۍ شُرۍ بنے خبر کیٛاہ، ژٕ چھُکھ وُنہِ پران قال اللہ قال رسول اللہ۔ ژٕ چھُکھ وُنہِ ونان بخاری، مسلم، ترمذی، ابو داؤد۔ یُس ژٕ ونان چھُکھ سُہ بنیو، ژےٚ چھے پتہ سُہ کیٛاہ بنیو؟ 6 لچھ کھۄتہٕ زیادٕ لڑکہٕ تہٕ لڑکی بنے ڈرگ ایڈکٹ۔ راتھ اوسُس بہٕ سرینگرس اندر برٛٮ۪سوارِ دۄہ، پتہٕ اوسُس بہٕ أکِس پننِس گوٚبرس سۭتۍ۔ دوٚپُن، بہٕ ہسا اوسُس أکِس ڈاکٹر صٲبس نِش۔ دوٚپُن، أمِس ڈاکٹر صٲبس چھِ یِمنٕے سۭتۍ ڈیٖل۔ دوٚپُن، تٔمِس دوٚپ مےٚ، کیٛاہ دٔلیٖلہ، کیٛاہ پوزیشنہ، کیٛاہ حالتھا چھِ کٔشیٖرِ ہٕنٛز؟ دوٚپُن، تٔمۍ دوٚپ، یِم تہِ 10 پیشنٹ مےٚ نِش چھِ یِوان ٹریٹمنٹ کرنہٕ خٲطرٕ، 10 پیشنٹو منٛز چھِ پانٛژھ پیشنٹ مےٚ ایوریج آسان ڈرگ ایڈکٹ۔ 10 بٮ۪مارو منٛز چھِ پانٛژھ بٮ۪مار کۄم میلان مےٚ؟ Drug addict. Doctor ایسوسیشنن چھِ ریکمنڈ کٔرمٕژ، یُس اسہِ وٕنکیٚنس ییٚتہِ اویلیبل چھِ، یِم اسہِ